بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ جماعت چوتھی، مضمون اردو، عنوان لفظ۔ حروف تہجی، الف سے یے تک حروف تہجی۔ آز لیکھو أسۍ حروف تہجی۔ آز کٔرۍتو تُہۍ پنٕنۍ کاپی، فورتھ کلاس، پتہٕ لیکھتو یِم حروف تہجی کیٛاہ گوٚو، حروف تہجی کتھ چھِ أسۍ ونان۔ ویسے حروف تہجی أسۍ چھِ لیکھان الف، بے، پے، تے، ڈیش ڈیش، یے تانٮ۪تھ۔ اتھ چھِ أسۍ ونان حروف تہجی۔ یِم چھِ 37 حروف۔ یِتھ کٔنۍ أسۍ اِنگلِشَس منٛز چھِ أسۍ وَنان 26 letters in English alphabets۔ یِتھَے کٔنۍ چھِ أسۍ اُردوَس منٛز لیکھان حروفِ تہجی، یِم چھِ 37 حروف۔ حروف کو ملانے سے لفظ بنتا ہے۔ دَپان اگرے أسۍ حروف رَلاووکھ، یِم کیٛاہ بَنَن؟ لفظ۔ کیف، تے، الف، یہِ گوٚو کِتاب۔ کیف، تے، الف، تا، بے گوٚو کِتاب۔ کاف، لام، میٖم۔ کاف، لام، میٖم گوٚو قلم۔ پَتہٕ چھِ أسۍ یہِ جُراوان، یہِ چھِ بَنان قلم۔ رے، وا، ٹے، یے، روٹی۔ رے، وا، رو، ٹے، ٹی گوٚو روٹی۔ جیم، گاف، جگ۔ پَتہٕ چھِ أسۍ رَلاوان یہِ، یہِ چھِ بَنان جگ۔ اَتھ کیٛاہ چھِ أسۍ وَنان؟ لفظ۔ ییٚلہِ أسۍ یہِ رَلاوان چھِ، یہِ چھِ بَنان پَتہٕ لفظ۔ ہُتھ کٔنۍ چھِ یہِ الگ الگ کٔرِتھ، حروف الگ الگ کر کے لکھے۔ یِتھَے کٔنۍ چھِ أسۍ پَتہٕ لیکھان حروف ملا کر لکھے۔ یہِ چھِ بَنان پَتہٕ اَمہِ سۭتۍ اَکھ لفظ۔ اوٚتامَتھ چھِ آسان یِم حروف۔ پَتہٕ ییٚلہِ أسۍ پانہٕ ؤنۍ یِمَن جوڑ چھِ دِوان، یِم کیٛاہ چھِ بَنان؟ لفظ۔ لفظ کی کتنی قسمیں ہیں؟ لفظ کی دو قسمیں ہیں۔ لفظ کی کتنی قسمیں؟ دَپان لفظس کٔژ قٕسم چھِ؟ لفظس چھِ زٕے قٕسم۔ کلمہ مہمل۔ کلمہ مہمل۔ کلمہ، بامعنی لفظ کو کلمہ کہتے ہیں۔ دَپان بامعنی لفظ چھِ أسۍ وَنان تَتھ، یۄس بَنان چھِ کُنہِ لفظ۔ یِتھ کٔنۍ پٮ۪ٹھ کَنۍ چھِ اَسہِ لیوٗکھمُت کِتاب، قلم، روٹی، جگ۔ یِم چھِ لفظ۔ کیٛازِ؟ کِتاب تہِ چھِ، پٮ۪ن تہِ چھُ، تُہۍ چھِو وٕچھان کیٛاہ پٮ۪ن، ییٚتنَس تہِ چھِ اَسہِ لیکھِتھ۔ یِتھَے کٔنۍ روٹی، تُہۍ چھِو کھٮ۪وان ژوٚٹ گَرَس منٛز یا جگ، ییٚمہِ سۭتۍ أسۍ دۄد چھِ اَنان جَگَس منٛز تھاوان یا ترٛیش چھِ أسۍ ترٛاوان تَتھ منٛز، سُہ چھِ یِتھ کٔنۍ۔ تہٕ یہِ چھُ معنی دار، تَوَے چھِ أسۍ وَنان یِمَن بامعنی لفظ کو کلمہ کہتے ہیں۔ کِتاب، قلم، روٹی، جگ، وغیرہ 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 گوٚو باقٕے تہِ آسہِ۔ مہمل، بے معنی لفظ کو مہمل کہتے ہیں۔ ویسے بے معنی چھِ أسۍ وَنان، دَپان یَتھ نہٕ معنی چھُ کینٛہہ۔ اَسہِ لیوٚکھ پٮ۪ٹھ کَنۍ کِتاب، قلم، روٹی، جگ۔ کِتاب تہِ چھُ یُس تُہۍ پَران چھِو، قلم ییٚمہِ سۭتۍ أسۍ لیکھان چھِ، روٹی یُس أسۍ کھٮ۪وان چھِ، جگ یَتھ منٛز أسۍ دۄد یا ترٛیش تھاوان چھِ۔ یِتھَے کٔنۍ چھِ أسۍ وَنان مہمل، بے معنی لفظ کو مہمل کہتے ہیں، دَپان تَتھ چھُنہٕ کانٛہہ معنی کینٛہہ۔ مثلاً وِتاب، وِتاب ما چھِ کانٛہہ کِتاب، وِتاب یِتھ کٔنۍ أسۍ وَنان چھِ کِتاب وِتاب، وِتاب چھُیی نہٕ کانٛہہ لفظ۔ یہِ چھِ أسۍ وَنان، یہِ گوٚو مہمل۔ ولم، ولم تہِ گوٚو مہمل۔ قلم، ولم، قلم گوٚو کلمہ، یہِ چھُ بَنان لفظ۔ ولم گوٚو مہمل، اَتھ چھُنہٕ کانٛہہ معنی کینٛہہ۔ روٹی، روٹی بَنیو کلمہ تہٕ یہِ چھُ معنی اَتھ۔ ووٹی چھُ بے معنی، یَتھ أسۍ، یہِ چھِ وَنان مہمل۔ وَگ، وَگ تہِ چھُنہٕ کٕہٕنۍ، وغیرہ وغیرہ۔ أسۍ چھِ مطلب گَرِ، أسۍ چھِ وَنان ہُتھ، أسۍ اَنو ژوٚٹ، ژوٚٹ ووٚٹ اَن یا روٹی ووٹی، تہٕ روٹی چھِ لفظ، ووٹی چھُنہٕ کٕہٕنۍ لفظ۔ یہِ تھٲیِو تُہۍ پنٛنہِ کاپی پٮ۪ٹھ نوٹ کٔرِتھ، تُہۍ لیکھزیو یہِ، پَتہٕ کٔرۍزیو یاد۔ شُکریہ۔